محدثین چھِ از کِنۍ یِم رہبر تہٕ رہنما، امام بخاری، امام مسلم، امام ترمذی اور بٔڑۍ بٔڑۍ فقہائے کرام، بٔڑۍ بٔڑۍ قائد اور بٔڑۍ بار قرآنٕکۍ مفسر تہٕ محدث، تِم کر گُزریمٕتۍ چھِ؟ تِہنٛز مثال ہیٚکہِ اُمت از پیش کٔرِتھ؟ تہٕ نہ تُہۍ دِیِو جواب حض۔ ہیٚکہِ حض پیش کٔرِتھ؟ نہ، کینٛہہ ہیٚکہِ نہٕ پیش کٔرِتھ۔ تُہۍ ؤنۍتو، تِم ٲسیا درست کِنہٕ أسۍ چھِ درست حض؟ سمجھ؟ اس لیے گژھِ نہٕ انسان ہر چیٖزس انکار کرُن۔ یہِ مزاج گژھِ نہٕ اُمت تھاوٕنۍ کینٛہہ اور اُمتٕکۍ نوجوان تھاوٕنۍ کینٛہہ۔ صحیح سالم بالکل وٕچھ، پٔتمٮ۪ن ہُنٛد مزاج کیٛاہ اوس۔ فرمو نبی پاک علیہ الصلوۃ والسلام، علامت قیامت منٛز اکھ علامت آسہِ یہِ تہِ کہِ اُمتُک اکھ طبقہٕ کرِ اولینن پٮ۪ٹھ لعنت۔ تِمن آسہِ دپان، ہے، یِم چھِ ڈلیمٕتۍ، ہۄکھ صٲب تہِ ڈلیومُت، یکھ صٲب تہِ ڈلیومُت، یکھ صٲب تہِ۔ نہ، یہِ مزاج گژھِ نہٕ اُمتس آسُن۔ تِمن دورن، صحابہٕ صٲب سٕنٛدِس دورس، تابعینن ہٕنٛدِس دورس، تبع تابعینن ہٕنٛدِس دورس چھُ پانہٕ فرمومُت نبی پاک علیہ الصلوۃ والسلام، یہِ گوٚو خیر القرونُک دور، یہِ گوٚو بہتریٖن دور۔ سمجھ آوا تۄہہِ حض؟ اور تِمن افرادن تہمت یِوان لگاونہٕ۔ اس لیے سمجھ نوجوانو، مےٚ کوٚر کھوٗلتھٕے وۄنۍ عرض۔ تہٕ بہرحال، بہٕ اوسُس عرض کران، یہِ خواب چھُنہٕ وۄنۍ زیٖرو۔ اکھ طبقہٕ دپان، خواب چھُ بالکل زیٖرو۔ وجہ کیٛاہ؟ ساینسی ذہن گوٚو تیار، غلبہٕ گوٚو ساینسُک۔ أسۍ چھِنہٕ ساینسس انکار کران کینٛہہ۔ ہاں، تتھ ساینسس چھِ أسۍ بالکل پننٮ۪ن کھۄرن تل راندان، یُس ساینس قرآنس سۭتۍ ٹکرِ، یُس ساینس سٲنِس نبی سٕنٛدِ احادیثن سۭتۍ ٹکرِ، سُہ ساینس چھُنہٕ أسۍ تسلیٖم۔ ہاں، یُس ساینس سٲنِس قرآنس سۭتۍ ٹکرِ نہٕ کینٛہہ، تتھ سۭتۍ چھُنہٕ اَسہِ کٕہٕنۍ اختلاف۔ کِنہٕ چھُ؟ سمجھ آوا؟ دپان، ہے، یہِ مولوی دپان ساینس، اَمیُک معنی گوٚو، تیٚلہِ کیٛازِ چھُ ڈاکٹر صٲبَس نِش گژھان؟ تیٚلہِ کیٛازِ چھُ؟ نہ، أسۍ چھِ یِمن چیٖزن فٲیدٕ تُلان۔ البتہ أسۍ چھِ دپان، نہ، سُے ساینس چھُ اَسہِ تسلیٖم، تِمٕے چیٖز چھِ اَسہِ ساینسٕکۍ تسلیٖم، یِم سٲنِس شریعتس، سٲنِس نبیَس تہٕ سٲنِس قرآنس سۭتۍ ٹکرن نہٕ کینٛہہ۔ سمجھ چھا یِوان حض؟ یہِ کُس سختی چھِ حض؟ کِنہٕ یہِ چھِ سختی حض؟ یہِ ما چھِ کانٛہہ سختی؟ یہِ چھُنہٕ کانٛہہ انکار کینٛہہ۔ واقعی تۄہہِ بہرحال، مےٚ چھُنہٕ یہِ موضوع عرض کرُن کینٛہہ، نتہٕ ییٚتھٮ۪ن تہِ قرآنِ پاکس خلاف ساینس کھڑا گوٚو، ساینسس پٮ۪ٹھ ضروٗر ذلت و رسوٲیی تُلٕنۍ۔ بیٚیہِ ہیٚکہِ نہٕ کِہیٖنۍ نہٕ حض۔ پریشان چھِ بِچٲرۍ تِم گژھان حض۔ پتہٕ چھِ تِم کینٛژِ کٲلۍ بعد ونان، I am sorry، أمِس اوس گوٚمُت سٲنِس ساینٹسٹس دٮ۪ماغ خراب، وۄنۍ آو بہٕ تہٕ وۄنۍ کرٕ بہٕ یہِ تحقیٖق۔ پتہٕ چھُ بیٛاکھ صٲب یِوان، ہے، I am sorry، أمِس تہِ اوس سٲنِس ہُمِس أکِس خراب گوٚمُت تہٕ اصل تحقیٖق ٲس۔ اور پتہٕ چھِ توتہِ واتان تِم یہِ قرآنِ پاکن، والشمس تجري لمستقر لها ذلك تقدير العزيز العليم۔ وٲتیا توٚتُے کِنہٕ کِہیٖنۍ نہٕ حض؟ تۄہہِ چھُوا سمجھ یِوان حض؟ اس لیے بہرحال یِمو نوجوانو ساینس پٮ۪ٹھ ایمان اوس تھوٚمُت، تُہۍ ؤنۍتو تِم گٔیا بِچٲرۍ جنتس کِنہٕ تِم گٔے دوزخس؟